حسبنا الله ونعم النصير. الحمد لله رب العالمين. الحمد لله الذي بعث النبي الأمي العربي القرشي المكي المدني السراج المضيء الكوكب الدري صاحب الوقار والسكينة المدفون بأرض المدينة العبد المؤيد والرسول المسدد والمحمود الأمجد جد الحسن والحسين أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين المنتجبين، سيما بقية الله في الأرضين وهداة المؤمنين الذين أذهب الله عنهم رجس أهل البيت وطهرهم تطهيرا. اللهم صل على محمد. ولعنة دائم على أعدائهم من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. وإن تجتنبوا كبائر ما تنهون عنه نكفر عنكم سيئاتكم. صدق الله العلي العظيم. هدي محمد وآل محمد صلوات. اللهم صل على محمد. السلام علیکم ورحمۃ اللہ۔ حمد و ثنا تہٕ سپاس چھِ خالقِ کائنات سُنٛد تہٕ درود و سلام ٲسِن محمد و آلِ محمدن پٮ۪ٹھ۔ تۄہہِ تمام مومنیٖنن بیٚیہِ پننِس نفسس تقویٰ تہٕ پرہیزگٲری ہٕنٛز تلقیٖن تہٕ سفٲرِش کران۔ بتحقیق یُس اکھ انسان گۄنہو نِش دوٗر روٗد، یُس اکھ انسان پننِس پانس چھِ صاف تہٕ پاک تھاوان، یُس اکھ انسان گۄنہٕچہِ کثافت نِش، یُس اکھ انسان خاص گۄناہِ صغیرہ آسہِ، گۄناہِ کبیرہ آسہِ، یُس تہِ اکھ انسان یِمو نِش پرہیز چھِ کران، سُہ چھُ متقی تہٕ پرہیزگار بنان۔ یُس اکھ انسان متقی تہٕ پرہیزگار چھُ بنان، سُہ چھُ خداوندِ کریم سٕنٛدٮ۪ن صالح بندن اندر شمار گژھان۔ اسہِ ووت کم سے کم اکھ نوٚم زٕ رٮ۪تھ پننِس نفسس، پننِس پانس سائیکل دِوان، پننِس پانس، پننِس روحس جلا دِوان۔ تہٕ آغاز گوٚو ماہِ ربیع الاول، یُس زن أسۍ سٲری چھِ زانان۔ امہِ ماہِ محرم تہٕ ماہِ صفر پتہٕ ؤریُک ترٛیٚیِم رٮ۪تھ۔ تہٕ یہِ ربیع الاول یُس أسۍ وٕچھان چھِ، اسہِ کوٚر ذِکرِ ابا عبداللہ الحسین، ذِکرِ شہداء، معرفت کٔر کسب اسہِ نُمن رٮ۪تن۔ وۄنۍ چھُ وقت کہِ أسۍ دِمو یتھ رٮ۪تس اندر تہِ بالکل پننِس پانس، پننِس روحس، پننِس نفسس، پننہِ عقلہِ، پننِس شعوٗرس یہِ بہار، یُس زن ربیع الاولس اندر مختلف مناسبتو ذٔریعہٕ اسہِ موقعہٕ میلہِ۔ مطلب، یتھ رٮ۪تس چھِ امہِ باپتھ ربیع الاول آمُت وننہٕ، ییٚمہِ ساتہٕ آغاز چھُ گوٚمُت یِمن رٮ۪تن ہُنٛد۔ اتھ رٮ۪تس پیوٚو امہِ موٗجوٗب ربیع الاول ناو، تِکیازِ یہِ رٮ۪تھ آو امہِ ساتہٕ بہارس اندر، بہارُک موسم اوس۔ دوٚپُکھ، یتھ حض چھِ ونان ربیع الاول، گۄڈنیُک بہار أمِس انسان سٕنٛدِ باپتھ تہٕ پرٛٮ۪تھ چیٖزٕ باپتھ۔ یِتھ کٔنۍ پٔتمٮ۪ن رٮ۪تن اندر اَسہِ سعی تہٕ کوٗشِش کٔر، یِتھے کٔنۍ کرو أسۍ سعی تہٕ کوٗشِش یِمو ایامِ شہادتو سۭتۍ، ایامِ ولادتو سۭتۍ، بالخصوص یُس زن اتھ اندر ہفتۂ وحدتُک یہِ سلسلہٕ چھُ آسان، یِم ایام بناوو پننہِ باپتھ نجاتٕکۍ اسباب، نجاتُک ذٔریعہٕ، علم حٲصِل کرنُک ذٔریعہٕ۔ تہٕ گۄنہو نِش روزِ اکھ انسان پاک تہٕ پاکیزٕ، گۄنہو نِش کرِ دوٗری اختیار۔ فرماوان چھِ خداوند کریم کہ ییٚمہِ تہِ ساتہٕ اکھ انسان گۄنہس اندر مبتلا چھُ گژھان، اتھ گۄنہس چھِ آثار آسان، یہِ چھُ اثر تراوان۔ یہِ اثر یا چھُ آسان انفرٲدی اثر، یہِ اثر یا چھُ آسان اجتمٲعی اثر۔ امہِ گۄنہُک اثر یا چھُ پانہٕ أمِس شخصس پٮ۪ٹھ پٮ۪وان، یُس زن گۄناہ چھُ انجام دِوان، یا چھُ پوٗرٕ عوامس پٮ۪ٹھ، سوسایٹی پٮ۪ٹھ، سماجس پٮ۪ٹھ امیُک اثر پٮ۪وان۔ فرماوان چھُ قرآن، "إن تجتنبوا كبائر ما تنهون عنه"، اگر تُہۍ اجتناب کٔرِو، اگر تُہۍ پرہیز کٔرِو، اگر تُہۍ پاک تہٕ پاکیزٕ روٗزِو، کٕمو چیٖزو نِش؟ کبائر، یِمو گۄناہہِ کبیرو نِش، ما تنهون عنه، یِمو نِش تُہۍ خداوند کریمن چھِو رُکٲومٕتۍ، دوٗر چھِنو تھٲومٕتۍ، نكفر عنكم سيئاتكم۔ خدا صٲب چھُ وعدٕ کران أمِس انسانس، چٲنۍ یِم زن گۄناہ چھِ، گۄناہہِ صغیرہ، تِمن بخشے ژےٚ بہٕ۔ ییٚمہِ تہِ ساتہٕ اکھ انسان، وٕچھِو، یِتھ کٔنۍ چھِ اکھ انسان چھُ سعی تہٕ کوٗشِش کران، بہٕ گوٚژھُس گۄنہو نِش دوٗر روزُن، بہٕ گوٚژھُس گۄنہو نِش پاک روزُن۔ خدا صٲب دپان، ییٚمہِ ساتہٕ یہِ کوٗشِش کرِ پانہٕ، پتہٕ اگر کُنہِ ساتہٕ أمۍ سٕنٛدِ اتھٕ کانٛہہ گۄناہ انجام آو، یہِ کُنہِ گۄنہس منٛز مبتلا گوٚو، نكفر عنكم سيئاتكم، خدا صٲب دپان، بہٕ بخشہٕ تۄہہِ یِمن گۄنہن، وندخلهم مدخلا كريما۔ امہِ پتہٕ نِمن بہٕ یہِ أکِس بہتریٖن جایہِ۔ بہتریٖن جاے چھِ بہرحال أسۍ سٲری زانان، رضایہِ الٰہی۔ اتھ بہشتس اندر، یہِ چھِ أمِس انسان سٕنٛدِ باپتھ اکھ بہتریٖن جاے۔ گۄنہس ییٚمہِ ساتہٕ انسان وٕچھان، أچھ لبان، گۄناہ چھِ ونان کُنہِ جُرمس، گۄناہ چھِ ونان کُنہِ خطہس، گۄناہ چھِ ونان نافرمٲنی، گۄناہ چھِ ونان اِثم آسہِ، عربیس اندر معصیت آسہِ، یِم تمام چیٖز، یِم زن گۄنہس مختلف ناو چھِ قرآنن دِتمٕتۍ، خداوند کریمن دِتمٕتۍ، یِم تمام چھِ یِوان کتھ اندر شمار؟ نافرمانی خداوند کریم۔ یِم تمام چیٖز۔ مثلاً، اگر بہٕ کٲنٛسہِ انسانس پٮ۪ٹھ ظُلم کرٕ، خدا صٲبن اوس فرمومُت، نہ حض، ظُلم نہ حض کٔرۍ زِ نہٕ۔ بہٕ کٔمۍ سٕنٛز نافرمٲنی چھُس کران؟ خداوند کریم۔ یہِ چھِ معصیتس سۭتۍ شمار گژھان۔ ییٚمہِ ساتہٕ اکھ انسان وٕچھان اتھ گۄنہس، ییٚمہِ چیٖز نِش مےٚ خداوند کریمن اوس ووٚنمُت کہِ پرہیز کٔرۍ زِ، مےٚ کوٚر نہٕ پرہیز۔ فرماوان، اتھ حض چھِ اثر، اَمِکۍ چھِ آثار، یہِ چھِ پنٕنۍ نِشٲنی تراوان، یہِ چھِ پنٕنۍ چاپ تراوان۔ یہِ چاپ چھِ دُنیٲوی آسان، یہِ چاپ چھِ اُخروی آسان۔ یا چھِ مےٚ دُنیاہسٕے اندر پٮ۪وان اَمہِ گۄنہُک اثر وٕچھُن، یا چھِ مےٚ کم سے کم ٲخرتس منٛز اَمہِ گۄنہُک اثر وٕچھُن۔ أسۍ اگر نظر کرو، یِم أسۍ خۄدا نخواستہٕ گۄناہ چھِ انجام دِوان، یِمن کٕم آثار چھِ دُنیاہس اندر؟ گۄڈٕنیُک چیٖز، ییٚمہِ ساتہٕ اکھ انسان وٕچھان، أمِس انسان سٕنٛز پنٕنۍ زندگی، مثلاً مےٚ کوٚر کانٛہہ گۄناہ، وۄنۍ چھِ اَمیُک اثر پٮ۪وان میانہِ زندگی پٮ۪ٹھ۔ کیٛاہ حض؟ اَسہِ چھُ قرآنٕے وَنان، أمِس اِنسان سٕنٛز زندگی چھِ سخت گژھان، أمِس اِنسان سٕنٛز زندگی چھِ ضیق گژھان، تنگ گژھان۔ خداوند کریم چھُ أمۍ سٕنٛز زندگی تنگ کران۔ از لحاظ مال، مٲلی لحاظ چھِ أمِس تنگی یِوان۔ از لحاظ سکوٗن، سکوٗن چھُنہٕ أمِس اِنسانس روزان۔ یا أمِس چھِ مختلف غم پتہٕ غٲلب سپدان۔ یِم چھِ أمِس اِنسانس پٮ۪ٹھ اَمِکۍ آثار پٮ۪وان۔ قرآن چھُ وَنان، "من اعرض عن ذکری"، یُس تہِ اکھ اِنسان میانہِ ذِکرِ نِش دوٗر روٗد، میانہِ عبادت نِش دوٗر روٗد، میٲنۍ نافرمٲنی کٔرٕن، "فإن له معیشة ضنکا"، أمۍ سٕنٛز زندگی کیٛاہ بنہِ؟ أمۍ سٕنٛز زندگی گژھِ تنگ۔ أمۍ سُنٛد گیراو یُس چھُ، تتھ کرِ خداوند کریم تنگ۔ "ونحشره یوم القیامة اعمی"۔ پگاہ ییٚمہِ ساتہٕ روزِ محشر مےٚ سٲری آسن تھوٚد تُلٕنۍ، یہِ تہِ تُلن بہٕ، یہِ گۄناہ کار تہِ تھوٚد، مگر کتھ صوٗرتس منٛز؟ ونحشره یوم القیامة اعمیٰ، یہِ تُلن بہٕ نابینا بٔنِتھ پگاہ روزِ قیامتس اندر۔ ییٚمہِ ساتہٕ یہِ اکھ انسان نابینا وۄتھِ، یہِ کرِ خۄدا صٲبس عرض، وقد کنت بصیرا، خۄدا صٲبا، ژےٚ کیازِ تُلتھس بہٕ از نابینا؟ بہٕ دُنیاہس اندر وُچھان اوسُس، بہٕ گاشہٕ دار اوسُس۔ خۄدا صٲب فرمایس، دپٮ۪س، یِتھ کٔنۍ ژےٚ میانہِ آیات، میون ذِکر مٔشرووُتھ دُنیاہس اندر، یِتھے کٔنۍ چھُسَتھ ژٕ بہٕ از مٔشراوان۔ ژےٚ مٔشرووُتھ میون ذِکر، ژٕ روٗدُکھ گۄنہن اندر محو، ژٕ روٗدُکھ میٲنۍ نافرمٲنی کران۔ از چھُتھتھ بہٕ ژٕ تِتھے کٔنۍ ییٚتٮ۪تھ محشوٗر کران۔ چشمہٕ آسن نہٕ أمِس انسانس۔ گوٚو، ییٚمہِ ساتہٕ أسۍ وٕچھان، گۄڈٕنیُک اثر کیٛاہ حض پٮ۪وان؟ أمِس انسان سٕنٛز زندگی چھِ تنگ گژھان، پانہٕ شخصاً أمِس دُنیٲوی لحاظ۔ یُس تہِ خۄداوندِ کریٖمس سۭتۍ قطع تعلق کرِ، قطع تعلقُک مطلب گوٚو، مےٚ اوس خۄداوندِ کریٖمس برونٛہہ کنہِ سجدٕ کرُن، مےٚ کوٚر نہٕ سجدٕ، مےٚ اوس گۄنہو نِش دوٗر روزُن، بہٕ روٗدُس گۄنہن اندر مُبتلا۔ خۄداوندِ کریٖم چھُ أمۍ سٕنٛز روزی کم کران۔ اگرچہِ أمِس بعض اوقات چھُ مال تہِ آسہِ أمِس سٮ۪ٹھاہ، دولت تہِ آسہِ، مکان، سورُے کینٛہہ چھُ أمِس، مگر یہِ چھُ اَکہِ عظیٖم چیٖزٕ نِش محروٗم روزان، سُہ چھُ آسان اطمینانِ قلب، دِلُک سکوٗن۔ تَمہِ نِش چھُ یہِ اکھ انسان محروٗم روزان۔ گوٚو گۄڈٕنیُک اثر أمِس انسان سُنٛد یتھ دُنیاہس اندر، کَمہِ سۭتۍ؟ اَمہِ گۄناہ سۭتۍ أمۍ سٕنٛز زندگی چھِ تنگ گژھان۔ ییٚمہِ ساتہٕ أسۍ وٕچھان دوٚیِم اثر، فرماوان تکذیب و کفر، ثم کان عاقبۃ الذین اساءوا السوء ان کذبوا بآیات اللہ وکانوا بها یستہزئون۔ ییٚمہِ ساتہٕ یہِ اکھ انسان چھِ اتھ گۄناہس اندر مبتلا گژھان، اکھ وقت اوس، أمِس اوس یہِ گۄناہ گۄناہ باسان، وۄنۍ ییٚمہِ ساتہٕ یہِ روٗد اتھ انجام دِوان، وۄنۍ چھُنہٕ أمِس انسانس یہِ گۄناہٕے باسان، یہِ چھُنہٕ اتھ شُمارٕے کران، یہِ چھُ گۄناہ۔ أمِس چھُ بڑٕ آسان باسان۔ أمِس باسان، یہِ چھِ سۄے کٲم، یۄس بہٕ دۄہے چھُس انجام دِوان۔ وۄنۍ چھُ أمِس پننِس دِلس اندر یہِ آسان، نہ حض، یہِ کتہِ چھُ گۄناہ؟ بہٕ چھُس ہمیشہِ یہِ انجام دِوان۔ یہِ چھِ امہِ گۄنہٕچہِ آلوٗدگی سۭتۍ وۄنۍ اوٚن گژھان۔ أمِس چھُنہٕ گاش روزان۔ أمِس چھُ قرآن پتہٕ فرمان، لہم اعین، أمِس آسہٕ مےٚ أچھ دِژمٕژ، مگر یہِ چھُنہٕ یِمو أچھو وٕچھان۔ لہم قلب، أمِس اوس مےٚ دِل دیُتمُت، یہِ دٮ۪ماغ دیُتمُت، مگر یہِ چھُنہٕ اَمہِ سۭتۍ فِکِر کران۔ لہم آذان، أمِس ٲسۍ مےٚ کَن تہِ دِتمٕتۍ، مگر یہِ چھُنہٕ اَمہِ سۭتۍ وعظ و نصیحت بوزان۔ یہِ چھُ وۄنۍ کمپلیٹلی گژھان بالکل اوٚن، یَتھ أسۍ وَنو۔ کوٚر چھُ یہِ گژھان، أمِس چھِنہٕ وۄنۍ وعظ و نصیحت سۭتۍ کٕہٕنۍ تہِ فرق پٮ۪وان۔ مولوی صٲب روٗزتن امام بارس اندر، مسجد اندر کوتاہ تہِ وعظ و نصیحت کران، أمِس روٗزتن ہمسایہِ کۭژاہ تہِ نصیحت کران، دپان، نہ حض، وۄنۍ چھُنہٕ أمِس اثر گژھان، أمِس گژھِ نہٕ اثر۔ برابر تِتھے کٔنۍ یِتھ کٔنۍ نہٕ یزیدس اوس وۄنۍ اثر گژھان۔ ییٚمہِ ساتہٕ نہٕ زینب کبریٰ سلام اللہ علیہا چھِ أمِس یزیدس وعظ و نصیحت کران، ییٚمہِ ساتہٕ نہٕ اثر گوٚو، زینب کبریٰ سلام اللہ علیہا چھِ یِہوٚے آیہ کریمہ اَمہِ ساتہٕ پران، ثم کان عاقبۃ الذین اساءوا السوء۔ یِم زن بُرٕ کامہِ چھِ انجام دِوان، گۄناہ چھِ انجام دِوان، تِہنٛز عاقبتٕے چھِ ان کذبوا بآیات اللہ، تِم چھِ خداوند کریم سٕنٛزن یِمن نشٲنین پتہٕ جُٹلاوان۔ دپان، نہ حض، ژٕ پَر تہٕ کوٗتاہ تہِ مےٚ قرآن، مےٚ چھِنہٕ اَمیُک اثر گژھان۔ وکانوا بہا یستہزئون۔ أمۍ چھِ آسان پتہٕ قرآن چٮ۪ن آیتن تہِ مذاق بناوان، استہزاء کران۔ أمِس مولوی صٲبس تہِ، حتیٰ اگر یِمن کانٛہہ حق ہمسایہِ کانٛہہ نصیحت کرِ، أمۍ چھِ تٔمِس تہِ آسان پتہٕ مذاق بناوان۔ دوٚیِم اثر، گۄڈٕنیُک اثر کیٛاہ حض چھِ؟ أمِس اِنسان سٕنٛز زندگی چھِ تنگ گژھان، أمِس چھُنہٕ سکوٗنِ قلب روزان۔ دوٚیِم چھُ أمِس اِنسانس، یہِ چھُ وۄنۍ اوٚن باسان، أمِس چھُنہٕ کٕہٕنۍ تہِ چیٖز وۄنۍ اثر کران کینٛہہ۔ ترٛیٚیِم چیٖز، اَمہِ گۄنہُک اثر، یُس زن دُنیاہس اندر یہِ وٕچھان چھِ، أمۍ سٕنٛز عمر چھِ کم گژھان۔ أمۍ سٕنٛز عمر چھِ کم کوٗتاہ گژھان؟ اَڑژٔٹٕے عمر یَتھ أسۍ وَنان چھِ، أمِس گۄناہ کار سٕنٛز چھِ یِتھَے کٔنۍ گژھان۔ فرماوان، یسألونک عن الخمر والمیسر۔ یا رسول اللہ، أمۍ لُکھ حض یِنو، أمۍ حض کرنو سوال اَتھ شرابس متعلق، اَتھ خمرس متعلق، اَتھ میسرس متعلق۔ قل فیہا اثم کبیر۔ یِمن حض ؤنۍ زِ یہِ چھُ بوٚڑ بار گۄناہ، اَتھ چھِ سٮ۪ٹھاہ زیادٕ نۄقصانات۔ امیُک اکھ نۄقصان چھُ أمِس انسانس یہِ کہِ أمۍ سٕنٛز زندگی چھِ کم گژھان۔ یہِ چھُ أمِس پانس شخصاً امیُک اثر پٮ۪وان، دُنیٲوی اثر أمِس انسان سُنٛد۔ ژوٗرِم، سلب نعمت۔ خۄدا صٲب چھِ أمِس انسانس پتہٕ یِم نعمات نِوان۔ اگر اجتماعی آسہِ، اتھ اجتماعس چھِ یِم تمام نعمات نِوان۔ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، ما انعم الله على عبد نعمة قط۔ ییٚمہِ ساتہٕ خداوند کریم رزق چھِ، یہِ چھِنہٕ کٲنٛسہِ أکِس انسانس رزق رُکاوان، یہِ چھُ أمِس رزق روزان دِوان، یہِ چھُ أمِس غذا دِوان، یہِ چھُ أمِس پنٕنۍ نعمات دِوان، حتى يذنب ذنبا، یوٚتام نہٕ یہِ کُنہِ تتھ گۄناہس اندر مبتلا چھُ گژھان، یُس گۄناہ أمِس پتہٕ یہِ رزق چھُ کم کران۔ يستحق بذلك السلب۔ امہِ سۭتۍ چھُ پتہٕ خداوند کریمس حق بنان، سُہ چھُ أمِس انسان سُنٛد غذا کم کران، نعمت چھُ سلب کران۔ أسۍ ییٚمہِ ساتہٕ ونان دُنیاہس اندر چھُیی نہٕ کانٛہہ یس نہٕ خدا صٲب رزق چھُ سوزان، بالکل حق چھُ خدا صٲبس، رٲزق چھِ، مگر دپان کٲنٛسہِ تہِ چھُنہٕ خدا صٲب توٚتام یہِ غذا رُکاوان، یِم نعمات رُکاوان، یوٚتام نہٕ سُہ کُنہِ تتھ گۄناہس اندر مبتلا چھُ گژھان، یوٚتام نہٕ سُہ پنُن یہِ گۄناہ چھُ روزان کران۔ امہِ پتہٕ چھُ خدا صٲبس حق بنان، سُہ دپہِ أمِس، نہ حظ بس، وۄنۍ چھِنہٕ أمِس انسانس پٮ۪ٹھ کانٛہہ نعمت نٲزِل کرٕنۍ، یہِ چھُ گۄناہن اندر مبتلا۔ گوٚو، ییٚمہِ تہِ ساتہٕ تُہۍ وٕچھِو، اگر تُہۍ وٕچھِو نہ حظ، اَسہِ چھِ نعمات سلب گژھان۔ خۄدا صٲب اوس اَمہِ برٛونٛہہ نوٚم نوٚم نعمات اَسہِ سوزان، وۄنۍ چھِنہٕ آز سوزان کِہیٖنۍ۔ اِنسانَس چھُ زانُن، کُس تام اجتمٲعی گۄناہ چھِ میٲنِس اجتماعس اندر گژھان، سوسایٹی اندر گژھان، ییٚمہِ سۭتۍ زن خداوند کریم چھِ یِم نعمات سلب کران۔ تُہۍ وٕچھِو وارٕ وارٕ، اگر تُہۍ پانہٕ دِقت کٔرِو، پننٮ۪ن بُزرگن پرٛژھِو، تِم ونن تۄہہِ کٕم نعمات آسہٕ امہِ برٛونٛہہ اَسہِ نوٚم زن وارٕ وارٕ یا چھِ بدل شکل اختیار کران یا چھِ وارٕ وارٕ سلب گژھان یِمو سانیو گۄنہو سۭتۍ۔ امنیت چھِ بوٚڑ بار اکھ نعمت خداوند کریم سٕنٛز۔ یہِ امنیت کَمہِ سۭتۍ چھِ أسۍ ختم کران؟ پننیو یِمو گۄنہو سۭتۍ۔ وۄنۍ ییٚمہِ ساتہٕ گۄناہ چھِ کران، أمۍ سٕنٛز نعمات ییٚمہِ ساتہٕ سلب چھِ گژھان، اَمہِ پتہٕ چھِ یہِ گژھان گرفتٲری اندر مبتلا۔ مگر کۄس گرفتٲری؟ فردی، أمِس پانس، شخصس، پرسنلی چھِ یہِ اکھ انسان گرفتار گژھان۔ وما أصابكم من مصيبة، أمِس انسانس چھِنہٕ مصیبتہ یِوان، فبما كسبت أيديهم، مگر یہِ چھِ پننیو پانو أمۍ پانس مصیبت انان۔ پننہِ پانہٕ چھِ انان، یہِ چھِ پانہٕ کماوان، کسب کران اَمہِ گرفتٲری۔ ويعفو عن كثير، در حالی کہ خدا صٲب چھُ أمِس سٮ۪ٹھاہن چیٖزن درگُزر تہِ کران، مگر یہِ چھُ روزان اَمہِ پتہٕ أتھۍ کامہِ مبتلا، أتھۍ کامہِ اندر مبتلا، یوٚتام زن وقت چھُ اوٚت واتان۔ یہِ چھِ عجیب عجیب چیٖزن اندر گرفتار گژھان، مبتلا گژھان۔ ییٚمہِ ساتہٕ اگر أسۍ نظر کرو پننِس سماجس اندر، مختلف گۄناہ چھِ نوٚم زن وٕنکیٚس انجام چھِ سپدان۔ شاید چھُ مےٚ پٔتمہِ لٹہِ عرض کوٚرمُت، ییٚمہِ ساتہٕ اکھ جوان خدا نخواستہ چرسس اندر مبتلا چھُ گژھان، امہِ پتہٕ وٕچھِو یہِ کٕمن کٕمن گرفتٲرین اندر چھُ مبتلا گژھان۔ تحقیقس اندر کوٚر مےٚ پٔتمہِ لٹہِ پانہٕ یہِ اخذ کہِ أمِس جوانس ییٚمہِ ساتہٕ نہٕ یُتھ چیٖزا پتہٕ میسر چھُ آسان، ییٚلہِ چھُ مٔلۍ اَنُن بالآخر، أمۍ چھِ پتہٕ مختلف چیٖزن، کُنہِ ساتہٕ چھِ فیویکال استعمال کران، کُنہِ ساتہٕ چھِ بوٗٹہٕ پٲلِش استعمال کران، کُنہِ ساتہٕ چھِ باقٕے تِم چیٖز، یِم زن پست تریٖن چیٖز چھِ، یِمن اندر چھِ یِمن گرفتار گژھان۔ یہِ کَمہِ سۭتۍ حظ؟ دپان أمۍ حظ کوٚر پننیو اتھو أمۍ کسب، پننیو اتھو أنِن پانس أمۍ گرفتٲری۔ امیر المؤمنین چھِ فرماوان، اگر یہِ جوان، اگر یہِ انسان امہِ گۄناہ نِش دوٗری کرِ ہے، أمِس نِش گژھان یِم بلایہِ دوٗر، یِم گرفتٲری دوٗر، أمۍ سُنٛد رزق ہُرِ ہے۔ اے انسان، زانان ٲسۍ زِ، یہِ زٲنۍ زِ، اگر کُنہِ ساتہٕ دب تہِ ٲسی لگان، پتھر آسکھ پٮ۪وان، زٕل ٲسی لگان، زخم ٲسی لگان، یہِ ٲسۍ زِ زانان، یہِ میون پتھر پیوٚن، دب لگُن، میون یہِ خراش لگُن، زٕل لگُن یتھ، یہِ تہِ چھِ بخاطرِ گۄناہ۔ یہِ چھُ کیٛاہ تام گۄناہ، کُس تام مکروہ چھُ مےٚ انجام۔ امیر المومنین سُنٛد یہِ فرماوُن کہِ اگر کٲنٛسہِ انسانس زٕل چھِ لگان بدنس، ٹھوکرٕ چھِ لگان، ؤسِتھ چھِ پٮ۪وان، أمِس پزِ فوراً پننٮ۪ن عملن، پننِس اتھ گُذشتہٕ ہفتس، رٮ۪تس نظر کرٕنۍ، مےٚ کتھ جایہِ چھِ اشتباہ گوٚمُت، بہٕ کتھ جایہِ، کتھ کامہِ اندر چھُس مبتلا گوٚمُت۔ چھُ حض، ییٚمہِ ساتہٕ اَسہِ سُہ اکھ بوٚڑ بار عالمِ دین اوس، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ تہِ گۄناہ اوس انجام دِوان، پتہٕ چھُ اَکہِ دۄہ خوابس اندر وٕچھان، أمِس اوٗنٹ لگاوان لتھ، مگر یہِ لتھ نہٕ أمِس یِوان، بڑٕ پریشان گژھان۔ صُبحس گژھان، اللہ بیٚکِس عالمِ دینس گوٚو، امامس گوٚو، کِتھ پٲٹھۍ چھِ معلوم کران، یِتھ کٔنۍ حض وٕچھ مےٚ راتھ خواب، بہٕ کوٚرُس أمۍ بڑٕ تشویقناک خواب اوس، پریشان چھُس بہٕ، أمۍ لگٲو لتھ۔ دوٚپنَس، کٔمۍ تام مکروہ کامہِ ہُنٛد چھُ ارادٕ اوسمُت، مکروہ کۄس تام کٲم چھُ اوسمُت ارادٕ کرنس۔ آقا، مےٚ نہ حض دِژ نہٕ انجامٕے۔ دوٚپنَس، اگر انجام آسہِ ہا دِژمٕژ، تیٚلہِ آسہِ ہا أمِس اوٗنٹ سٕنٛز لتھ ژےٚ۔ چونکہ انجام گٔے نہٕ، ارادٕ اوس۔ امے امیر المومنین فرماوان، أمِس انسانس پزِ وٕچھُن، مےٚ کیازِ چھِ نوٚم چیٖز انجام سپدان۔ پانس، شخصن چھِ أمِس وٕچھُن۔ اَمہِ اثر چھُ پٮ۪وان أمِس انسانس پانس پٮ۪ٹھ، یُس اکھ انسان گۄناہ چھُ انجام دِوان۔ وۄنۍ چھِ آثارِ اجتماعی۔ کینٛہہ اثر چھِ یِم زن پوٗرٕ اجتماعس پٮ۪ٹھ چھِ پٮ۪وان، پوٗرٕ اجتماعس۔ اَمہِ سۭتۍ چھُنہٕ صرف اکوے انسان مبتلا گژھان کینٛہہ، بلکہ باقٕے تہِ چھِ اتھ اندر ولنہٕ یِوان۔ آثار اَمِکۍ چھِ آسان اجتمٲعی آثار۔ گۄڈٕنیُک چیٖز، دَپان بلایہِ چھِ یِم زن أسۍ وٕچھان، مُختٔلِف قٕسمن ہٕنٛز بلایہِ چھِ، عموٗمی بلایہِ اتھ اندر گژھان۔ یوٚتام نہٕ لُکھ پننِس پانس یِمو گۄنہو نِش دوٗر کرن، یوٚتام نہٕ انسان بیٚیِس انسانس تہِ امہِ گۄناہ نِش دوٗر رٹن، فرماوان، "ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔" یہِ چھِ أسۍ دعایہِ احدس اندر تہِ پران، یہِ چھِ أسۍ باقین جاین تہِ پران۔ فرماوان، "ظهر الفساد"، فتنہٕ و فساد، گۄناہ، پستی، یہِ چھِ پٲدٕ گژھان، ظٲہِر گژھان، کلہٕ کڑان، "في البر والبحر"، خۄشکی اندر ٲسِن انسان زندگی بسر کران، ٲبیس اندر ٲسِن زندگی بسر کران، "بما كسبت أيدي الناس"، یہِ چھِ بالکل یِم انسان پننہِ باپتھ یہِ ایجاد کران۔ اَمے چھِ وٕچھان، اجتماع چھِ پتہٕ نُمن نُمن بلاین اندر مبتلا گژھان۔ "لِيُذِيقَهُمْ بَعْضَ الَّذِي عَمِلُوا لَعَلَّهُمْ يَرْجِعُونَ"۔ تِکیازِ لُکو منٛز چھِ کینٛہہ انسان بُرٕ کامہِ انجام دِوان۔ ییٚمہِ ساتہٕ بُرٕ کٲم گٔے، یِمن تمام اتھ اُمتس، اتھ سماجس، یِم چھِ مبتلا گژھان وۄنۍ نُمن عموٗمی بلاین اندر۔ کانٛہہ تہِ انسان دی۔ اسہِ کیازِ قرآنن تھوٚومُت امر بالمعروف؟ امر بالمعروف چھُ امے باپتھ تاکہ اکھ انسان پانہٕ تہِ روزِ محفوظ، أمِس انسانس تہِ تھایہِ محفوظ، یُس اکھ انسان یِمن گۄنہن اندر آسہِ مبتلا گژھان۔ گوٚو، ییٚمہِ ساتہٕ اکھ انسان وٕچھِ، أمِس شخصس پانس پٮ۪ٹھ کم حض اثر پٮ۪وان؟ گۄڈٕنیُک اثر أمِس پٮ۪ٹھ پٮ۪وان، أمۍ سٕنٛز زندگی چھِ تنگ گژھان۔ أمۍ سٕنٛز زندگی اندر چھُنہٕ سکوٗن روزان۔ دوٚیِم، تکذیب و کفر، یہِ چھُ سبب بنان، یہِ اکھ انسان چھُ اعمیٰ بنان۔ أمِس چھُنہٕ وۄنۍ، یہِ چھُنہٕ نہ ہٮ۪کان وٕچھِتھ، نہ بوٗزِتھ، نہ چھُ ہٮ۪کان یہِ ؤنِتھ وۄنۍ یہِ اکھ انسان۔ ترٛیٚیِم، أمۍ سُنٛد عمر چھُ کوٗتاہ گژھان؟ أمِس چھُ اَڑژوٚٹُے عمر گژھان۔ ژوٗرِم، ییٚمہِ ساتہٕ أسۍ وٕچھان، أمۍ سٕنٛز نعمات چھِ سلب گژھان، خۄدا صٲب چھُنہٕ وۄنۍ أمِس نعمات دِوان کِہیٖنۍ۔ پوٗنٛژِم، یہِ چھِ گِرفتٲرِیَن اندر مبتلا گژھان۔ یِم پانٛژھ چیٖز چھِ أمِس انسانس پانس پٮ۪ٹھ پٮ۪وان اثر۔ اجتماعس پٮ۪ٹھ کُس اثر چھُ پٮ۪وان؟ گۄڈٕنیُک، یہِ تمام اُمت، یِم تمام چھِ بلاین اندر مبتلا گژھان، ظهر الفساد۔ وۄنۍ چھِ گژھان بُرٲیی پٲدٕ اتھ سماجس اندر۔ پٔتمہِ لٹہِ چھُم عرض کوٚرمُت، اگر اکھ انسان خطوات شیطانن پٮ۪ٹھ عمل کرِ، یہِ پکہِ شیطان سٕنٛدٮ۪ن نقش قدمن پٮ۪ٹھ۔ از ییٚمہِ ساتہٕ اکھ انسان یُس نہٕ نمازِ اندر شرکت چھُ کران کِہیٖنۍ، یُس اکھ انسان گۄنہن اندر چھُ مبتلا آسان، یُس اکھ انسان وَنو أسۍ بُرٕ انسان چھُ، تٔمِس چھِ أسۍ عجیٖب نظرِ وٕچھان، بدلہِ نظرِ وٕچھان، یہِ حض چھُ گۄناہ کار۔ سُہ چھُ اَمہِ پتہٕ کوٗشِش کران، سُہ چھُ ژوٗرِ ژوٗرِ آسان پتہٕ پننہِ اَمہِ گۄناہ، پننہِ اَمہِ کامہِ انجام دِوان۔ اکھ وقت اگر نہٕ اکھ انسان پننہِ سماج باپتھ وتھِ، اگر نہٕ اکھ انسان پننہِ سوسایٹی باپتھ وتھِ، تٔمِس انسانس کیٛاہ دپان، یِتھ کٔنۍ آز ہُہ اکھ نفر چھُ ژوٗرِ ژوٗرِ پنٕنۍ یِم گۄناہ انجام دِوان، اکھ وقت واتہِ سُہ ییٚمہِ ساتہٕ گۄناہ گارن ہُنٛد تعداد گژھِ واریاہ زیادٕ، پتہٕ آسہِ آز ییٚمہِ ساتہٕ ونان، "ہے، یہِ حظ گۄناہ گار"، پتہٕ آسن ونان، "ہے، یہِ حظ نماز پران"، پتہٕ آسن أمِس نماز گُزارس عجیٖب نظرِ وٕچھان۔ پتہٕ آسہِ یہِ انسان ژوٗرِ ژوٗرِ عبادت انجام دِوان۔ آز چھُ ہُہ یِوان مُجرِم ماننہٕ، گۄناہ کار۔ اگر نہٕ گۄنہُک سدِ باب گژھِ، اگر نہٕ رُکاونہٕ یی، اکھ وقت واتہِ، یِہُنٛد تعداد ییٚلہِ زیادٕ گژھِ، پتہٕ آسہِ یِوان ہُمِس انسانس عجیٖب نظرِ وٕچھنہٕ۔ اَمے چھِ وَنان، أمِس اِنسانَس پَزِ پنٛنِس یَتھ اجتماع خٲطرٕ وۄتھُن، أمِس چھُ گۄنہَن ہُنٛد دروازٕ بنٛد کَرُن۔ یہِ چھُ گۄڈٕنیُک اَکھ، یُس زَن آثار چھِ، آثارِ اجتماعی۔ کیٛاہ حظ چھِ سارنٕے لوٗکَن پٮ۪ٹھ کیٛاہ حظ اثر پٮ۪وان؟ فرماوان، یِم حظ چھِ مُختٔلِف بَلایَن اَندَر مُبتلا گژھان۔ پٔتمہِ لَٹہِ گوٚو کورونا۔ یہِ اوس امتحان، یہِ اوس اجتماعی، اتھ ٲسۍ اسباب۔ یُس أسۍ وٕچھان بعض اوقات قحط چھِ یِوان، خۄشک سٲلی چھِ گژھان، یہِ کر چھِ گژھان؟ دپان ییٚمہِ ساتہٕ حظ گۄناہ کار زیادٕ سپدن، گۄناہ کارن ہُنٛد تعداد بڑِ، یِم چھِ نعماتِ الہیو نِش محروم سپدان۔ از تام اوس خداوندِ کریم یِمن رحمتِ باران سوزان، از تام اوس خداوندِ کریم یِمن غذا سوزان، دانہِ اوس صحیح بنان، سٲری چیٖز ٲسۍ بنان، مگر وۄنۍ ییٚمہِ ساتہٕ گۄناہ کارن ہُنٛد تعداد چھُ دۄہ کھۄتہٕ دۄہ زیادٕ بڑان، اوترٕ ٲسۍ 10 جوان اتھ اندر مبتلا، از چھِ 20 گٔمٕتۍ، 30 گٔمٕتۍ، یِہُنٛد تعداد چھُ بڑان۔ فرماوان، ضرب اللہ مثلا قرية كانت آمنة مطمئنة يأتيها رزقها رغدا من كل مكان۔ قرآن چھُ ونان، خدا صٲب چھُ مثال دِوان اکہِ تمہِ گامٕچ، اکہِ تمہِ علاقٕچ، یُس زن امن و امانس اندر اوس زندگی بسر کران، اطمینان سۭتۍ ٲسۍ زندگی بسر کران۔ يأتيها رزقها، یِمن اوس خدا صٲب پنُن رزق سوزان، صحیح۔ رزقس اندر ٲس وسعت گژھان، خدا صٲب اوس یِمن سٮ۪ٹھاہ زیادٕ سوزان۔ من كل مكان، پرٛٮ۪تھ طرفہٕ اوس یِمن خدا صٲب سوزان۔ ڈوٗنۍ کُلۍ چھِ سٮ۪ٹھاہ سوٗزنکھ، دانہِ، مکٲے، تمام ژوٗنٛٹھۍ، سورُے تمام خدا صٲبن کٔرنکھ برکت۔ یِم ٲسۍ نہٕ گۄناہ انجام دِوان، خدا صٲب اوس یِمن رزقس اندر ہُرٮ۪ر کران۔ فكفرت، یِمو منٛز کوٚر کینٛژھو انسانو یا أمۍ گامن کفر کوٚر، کفرانِ نعمت کوٚر، گۄنہن اندر گٔے مبتلا۔ فكفرت بأنعم الله، نوٚم زن خدا صٲب اوس یِمن نعمات سوزان، یِمو کوٚر نہٕ شُکر، اے خدا صٲبن ہے سوٗز سٮ۪ٹھاہ۔ یِم روٗدۍ کفرانِ نعمت کران۔ فأذاقها الله لباس الجوع والخوف۔ خدا صٲبن وول یِمن لباس۔ کُس حظ لباس؟ بۄچھِ ہُنٛد لباس، خوفُک لباس، بما كانوا يصنعون۔ کیٛازِ؟ تِکیٛازِ یِمو کَرِ پتہٕ عملے تِژھے، گۄناہ روٗدۍ انجام دِوان۔ از تام کیٛاہ حظ خدا صٲب دپان، اتھ بستی اندر حظ آسہٕ نیک کامہِ گژھان۔ بہٕ اوسُس یِمن سٮ۪ٹھاہ زیادٕ رزق سوزان، بہٕ اوسُس یِمن برکت کران اتھ رزقس اندر، مگر یِمو کوٚر کفرانِ نعمت، یِمو کٔر نافرمٲنی، یِم گٔے گۄنہن اندر مبتلا۔ مےٚ تہِ کیٛاہ کوٚر وۄنۍ؟ مےٚ وول یِمن یہِ بۄچھِ ہُنٛد لباس، یعنی وۄنۍ تھٲے یِم بۄچھے۔ خوف کوٚرمکھ طٲری، وۄنۍ ہٮ۪کو بۄچھِ سۭتۍ مٔرِتھ۔ کیٛازِ کوٚر مےٚ یہِ؟ بہٕ یِمن سوزان اوسُس، تِکیٛازِ یِم گٔے گۄنہن اندر مبتلا، یِم روٗدۍ کفرانِ نعمت کران، یِم روٗدۍ نافرمٲنی میٲنۍ کران، بما كانوا يصنعون، یِم روٗدۍ نوٚم کامہِ انجام دِوان۔ وُنیُک تام اوس سٮ۪ٹھاہ سوزان خۄدا صٲب، وۄنۍ کیٛازِ گٔے قحط سٲلی؟ وۄنۍ کیٛازِ گٔے خۄشک سٲلی؟ وۄنۍ کیٛازِ گٔے سلبِ نعمت؟ تِکیٛازِ یِم روٗدۍ گۄناہ انجام دِوان۔ اجتمٲعی اثر چھِ نوٚم زٕ پٮ۪وان۔ گۄڈٕنیُک اثر کیٛاہ حظ چھِ؟ بلایہِ چھِ نٲزِل گژھان۔ دوٚیِم اثر کیٛاہ حظ؟ یِمن چھِ خۄدا صٲب قحطس اندر مبتلا کران۔ اکھ روایت چھِ، اکھ وقت اوس سُہ، ییٚمہِ ساتہٕ ییٖژ ٲس قحط سٲلی، یوٗت کوٚر خداوند کریٖمن یِمن امتحان۔ پتہٕ آسہٕ زٕ مستوٗر، شاید چھِ مےٚ روایت پٔرمٕژ یتھ جایہِ، ضمنن عام ذہنس اندر۔ پتہٕ وٲژ اکھ مستوٗر بیٚیِس، دوٚپنس، "ہے، از کھٮ۪مہون چون بچہِ، پگاہ کھٮ۪من میون بچہِ۔" أکِس نبی سٕنٛدِس زمانس اندر۔ پتہٕ ییٚمہِ ساتہٕ یہِ چھِ کران، پتہٕ چھِ گژھان نبی سٕنٛدِس بارگاہس اندر۔ راتھ حض اوس وعدٕ کہِ میون بچہِ کھٮ۪وان، اسہِ کھیوٚو، وۄنۍ حض آو أمۍ سُنٛد، مگر یہِ نہ حض چھِنہٕ مانان۔ پتہٕ چھُ خۄدا صٲب تَمہِ ساتہٕ أمِس پننِس نبی سُنٛد دُعا بوٗزِتھ اتھ اُمتس رحم کران۔ یِم کِتھ کٔنۍ گٔے اتھ اندر مبتلا؟ صرف معصیت، نافرمانی خداوندِ کریم۔ خداوندِ کریم سٕنٛز چھِ أسۍ یہِ نافرمانی کران۔ خدا صٲب اگر یژھِ، صرف کرِ بیابانن، صرف کرِ صحراہن باران عطا۔ أمِس انسانس تھاو یِتھے کٔنۍ۔ دپان، نہ حض، چونکہ یہِ انسان چھُ گۄناہس اندر مبتلا گژھان، خدا صٲب چھُ سٮ۪ٹھاہ زیادٕ فرصت أمِس دِوان۔ تۄہہِ تہٕ مےٚ اگر وٕنکیٚس رزق چھُ میلان، تُہۍ تہٕ بہٕ اگر وٕنکیٚس کھٮ۪وان چٮ۪وان چھِ، تُہۍ تہٕ بہٕ اگر وٕنکیٚس زندگی چھِ بسر کران، یہِ چھُ زانُن، یہِ چھُ مہلت خداوندِ کریم اَسہِ دِوان۔ و الا أسۍ چھِ وٕچھان سٲنِس سماجس اندر چھِ مختلف شکلن اندر مختلف جرائم، مختلف گۄناہ، گۄناہِ کبیرہ، گۄناہِ صغیرہ چھِ انجام سپدان۔ یہِ چھِ حقیقتاً اَسہِ پٮ۪ٹھ رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ہٕنٛز سۄ رحمت کہِ تِمو چھُ خداوندِ کریمس یہِ طلب کوٚرمُت کہِ میٲنِس اُمتس اِہِنٛدۍ گۄناہ گٔژھۍ نہٕ آشکار گژھٕنۍ یتھ دُنیاہس اندر، یِمن گٔژھ پردٕ پوشی گژھٕنۍ۔ خدا صٲب چھُ ستار العیوب، سانٮ۪ن عٲبن چھُ وُنہِ پردٕ، سانٮ۪ن گۄناہن چھُ وُنہِ پردٕ۔ و الا یِتھ کٔنۍ باقین أسۍ چھِ وٕچھان، کینٛہہ اُمت آسہٕ تِم تہِ یِمن زن نشاندہی ٲس گژھان۔ خدا صٲبس چھُ عرض کوٚرمُت رسول نازنین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، امتی، امتی، امتی۔ خداوندا، میٲنۍ اُمت حض، میٲنۍ اُمت حض۔ حتیٰ بعض روایتن اندر چھِ پگاہ روزِ محشر تہِ آسہِ رسول نازنین صلی اللہ علیہ وآلہ وسلم صرف یتھ چیٖزس سۭتۍ کہِ میٲنِس اُمتس، یِتھ کٔنۍ تِم پانہٕ تہِ چھِ فرماوان، یُتھ نہٕ پگاہ میانہِ شرمندگی ہُنٛد سبب بٔنِو۔ تتھ جایہِ آسن سٲری انبیاء، تِہُنٛد سردار آسہِ رسول نازنین صلی اللہ علیہ وسلم۔ وۄنۍ یِتھ کٔنۍ مےٚ یِمن منٛز عزت و آبرو چھِ، یِتھے کٔنۍ گٔژھ میٲنۍ اُمت تہِ باقیو اُمتو نِش عظیٖم آسٕنۍ۔ یُتھ نہٕ تِتھ کٔنۍ خداوندِ کریٖمس نِش برونٛہہ کُن یِیِو تَمہِ ساتہٕ گۄناہ ہٮ۪تھ۔ مےٚ گوٚژھ نہٕ پیوٚن تَمہِ ساتہٕ شرمندٕ گژھُن۔ تۄہہِ تہِ مےٚ چھُ خیال تھاوُن۔ یِتھ کٔنۍ پیغمبر صٲبس چھُ سون خیال، اَسہِ تہِ چھُ تِہُنٛد خیال تھاوُن۔ پگاہ آسہِ تَتِکۍ اُمتِ حضرت موسیٰ، اُمتِ حضرت عیسیٰ، باقین انبیاء ہٕنٛز اُمت آسن۔ عظیٖم تریٖن تہٕ پاک تریٖن اُمت گٔژھۍ أسۍ آسٕنۍ، اُمتِ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ أسۍ گٔژھۍ پاک پاکیزٕ تریٖن آسٕنۍ۔ اَسہِ چھُ عزت و آبروُک تَتھ جایہِ خیال تھاوُن۔ یِمن چیٖزن ہُنٛد مومنیٖن یِم أسۍ وٕچھان چھِ، یِم چھِ سٲنۍ تِم گۄناہ سبب بنان کہِ اجتماعس پٮ۪ٹھ چھِ بلایہِ نٲزِل گژھان، اجتماعس چھِ قحط سٲلی گژھان۔ تہٕ ترٛیٚیِم چھِ فرماوان تسلط اشرار بر جامعہ۔ ییٚمہِ ساتہٕ گۄناہ چھِ زیادٕ گژھان، پتہٕ چھِ شریٖر تریٖن انسان جامعس پٮ۪ٹھ مسلط گژھان۔ وۄنۍ چھِ تِم انسان یِم زن بدتریٖن انسان چھِ، تِم چھِ یِوان اتھ جامعس چھِ حکوٗمت کران، جامعس پٮ۪ٹھ چھِ مسلط گژھان۔ امیر المؤمنین فرماوان، اے لُکو، اگر نہٕ گۄناہ ترک کٔرِو، تۄہہِ یِن تِم بدتریٖن حکمران، تِم گژھن تۄہہِ پٮ۪ٹھ مسلط۔ پتہٕ اگر تُہۍ دعا تہِ کٔرِو، یِتھ کٔنۍ أسۍ آز چھِ دعا کران، أسۍ چھِنہٕ حض آز آسان دعا کران، فلٲنۍ سٕنٛز حکوٗمت، یہِ کرُن نیست و نابوٗد، فلٲنۍ سٕنٛز، فلٲنۍ سٕنٛز، فلٲنۍ سٕنٛز۔ امیر المومنین فرمان، یِم چھِ گۄناہ تُہنٛدۍ کہِ تۄہہِ پٮ۪ٹھ آو یُتھ شخصا، یہِ گوٚو مسلط تۄہہِ پٮ۪ٹھ۔ مسلمانن ہُنٛد دشمن، اسلامُک دشمن۔ یہِ کیٛازِ چھُ مسلط گوٚمُت؟ أمۍ چھِ سٲنۍ گۄناہ یِم زن سبب بنے۔ امیر المومنین فرمان، پتہٕ اگر تُہۍ دعا تہِ کٔرِو، تُہُنٛد دعا گژھِ نہٕ مستجاب۔ تُہۍ دٔپِو، وۄنۍ حض گٔژھ فلٲنۍ سٕنٛز حکوٗمت ختم گژھٕنۍ، وۄنۍ حض گوٚژھ یہِ حض فلٲنۍ زینُن، فستٲنۍ زینُن۔ یِم چھِ در واقع سٲنۍ گۄناہ آسان۔ از کیٛازِ غیر مسلمان حکمران، مسلمان دشمن، اسلام دشمن حکمران، سُہ کیٛازِ مسلط گوٚمُت یِمن مسلمانن پٮ۪ٹھ؟ کیٛازِ چھُ پرٛٮ۪تھ جایہِ، جایہِ جایہِ اسلامس ہتک یِوان کرنہٕ، مسلمان قتل یِوان کرنہٕ؟ یِم چھِ اَسہِ مسلمانن ہٕنٛدۍ اعمال، یہِ چھُ اَسہِ مسلمانن ہُنٛد اختلاف، یہِ چھُ مسلمانن ہُنٛد اکھ أکِس تکفیٖر کرُن، یہِ چھُ اَمیُک سبب۔ اکھ انسان، ییٚمہِ ساتہٕ تٔمِس وَنو، "بہٕ حض چھُس مسلمان"، اَمہِ پتہٕ پرٛژھِ سُہ ہتہِ لٹہِ، "کُس مسلمان چھُکھ؟ شیعہ مسلمان کِنہٕ سُنی مسلمان؟" وۄنۍ اگر وَنو سُنی مسلمان، اَمہِ پتہٕ پرٛژھِ سُہ، "مالکی چھُکھ حض، حنبلی، حنفی، شافعی؟" ییٚمہِ ساتہٕ نوٚم ییٖژ کیٹیگری اَسہِ تھایہِ، وۄنۍ ییٖژ نوٚم تھٲے، اللہ صحیح پننہِ جایہِ، از لحاظ فقہی۔ مگر اگر یہِ مسلمان متحد آسہِ، متفق آسہِ، امکانٕے چھُنہٕ یہِ اکھ شریٖر انسان کیٛاہ گژھِ مسلط أمِس مسلمانس۔ یہِ چھُ ترٛیٚیِم آثار، آثار اجتماعی، کہِ اکھ بدتریٖن حٲکِم چھُ مسلط گژھان۔ اَمہِ پتہٕ فرماوان ژوٗرِم، یِم زن آسمٲنی تہٕ زٔمیٖنی عذاب چھِ، تِم چھِ نٲزِل گژھان۔ هو القادر على أن يبعث عليكم عذابا من فوقكم وتحت أرجلكم۔ تُہۍ چھِو خۄداوندِ کریٖم سٕنٛز نافرمٲنی کران، تُہۍ چھِو گۄناہن اندر مبتلا روزان۔ کیٛاہ تُہۍ چھِو نا زانان خۄدا صٲبٕے چھُ سُہ یُس زن قدرت چھُ تھاوان؟ کمہِ چیٖزٕچ قدرت؟ أن يبعث عليكم عذابا، کہِ سُہ سوزِ تۄہہِ عذاب۔ کپٲرۍ سوزِ عذاب؟ من فوقكم، ہیٚرمہِ طرفہٕ۔ ہیٚرمہِ طرفہٕ کم حض عذاب یِوان؟ مختلف عذاب۔ ترٛٹھ چھِ پٮ۪وان، کُنہِ ساتہٕ چھِ سخت تریٖن روٗد پٮ۪وان۔ تازٕ تازٕ وٕچھِو تُہۍ پُلوامہِ سایڈٕ، فصل اوس تیار، مٮ۪وٕ اوس تیار، مگر یوٗت آو آسمانہٕ طرفہٕ روٗد، ڈوٹھ، باقٕے چیٖز۔ یہِ چھُ عذاب الٰہی۔ تِمن گۄناہن، یِم گۄناہ أسۍ انجام چھِ دِوان، وتحت أرجلكم، خۄدا صٲب ہیٚکہِ تۄہہِ کھۄرو طرفہٕ عذاب کھٲلِتھ۔ تُہۍ چھِو تَمہِ پتہٕ تہِ أمِس خۄداوندِ کریٖم سٕنٛز نافرمٲنی کران۔ گوٚو، ییٚمہِ ساتہٕ گۄناہن اندر أسۍ مبتلا چھِ گژھان، اجتماعی طور بلاے چھِ نٲزِل گژھان، قحط چھِ گژھان، اکھ بدتریٖن حٲکِم چھُ مسلط گژھان، بیٚیہِ کیٛاہ حض؟ بیٚیہِ فرماوان، عذاب زٔمیٖنی تہٕ آسمٲنی عذاب چھِ نٲزِل گژھان۔ امیر المومنین چھِ فرماوان، طهروا أنفسكم من دنس الشهوات۔ اے لُکو، کٔرتو پاک تہٕ پاکیٖزٕ پنٕنۍ پان امہِ شہوت نِش، تدركوا رفيع الدرجات، تُہۍ لٔبِو تھٔدۍ تھٔدۍ درجہِ، تُہُنٛد درجہِ گژھِ ہے بُلند، خۄدا صٲب کرِ ہے تۄہہِ عظیٖم درجہِ عطا۔ کَمہِ سۭتۍ؟ اگر تُہۍ گۄنہٕچ امہِ شہوت نِش دوٗر روٗزِو۔ طهروا أنفسكم، کٔرتو پاک پنٕنۍ پان، من دنس الشهوات، امہِ شہوت چہِ بُرٲیی نِش، پستی نِش، گندگی نِش، تدركوا رفيع الدرجات، تُہۍ لٔبِو عظیٖم درجات، تھٔدۍ درجات۔ فرماوان امام سجاد علیہ الصلوۃ والسلام، علامة المؤمن خمسة، پانٛژھ علامت چھِ أمِس مؤمنس۔ قلت وما هن؟ سوال کوٚر سٲیلن، یا امام، کم حض علامت چھِ؟ قال، الصدقة في قلة، سختی ٲسی تَمہِ ساتہٕ ٲسۍ زِ صدقہٕ دِوان۔ اَسہِ چھُ عموٗماً، اگر اَسہِ نِش یی کانٛہہ، دَپہِ، یِتھ کٔنۍ حض چھُ محتاج وغیرہ، أسۍ چھِ دَپان، مےٚ حض چھِ آزٕ۔ امام کیٛاہ فرماوان؟ أمِس مؤمنہٕ سٕنٛز علامت چھِ پانٛژھ۔ گۄڈٕنِچ علامت، الصدقة في قلة، پانس سختی، پانس تنگ دستی آسنہٕ وِزِ صدقہٕ دیُن، یہِ چھِ مؤمنہٕ سٕنٛز علامت۔ والصبر عند المصيبة، مصیبت وِزِ صبر کرُن، یہِ چھِ علامت مؤمن۔ والحلم عند الغضب، شرارتہٕ وِزِ نرمی تھاوٕنۍ، یہِ چھِ مؤمن سٕنٛز علامت۔ والصدق عند الخوف، خوفہٕ وِزِ پوٚز زبٲنۍ پٮ۪ٹھ اَنُن۔ وۄنۍ گژھان فلٲنۍ صٲب ناراض، فلٲنۍ صٲب ناراض، دَپان نہ حظ، خوف ٲسِن، اَمہِ پتہٕ تہِ پوٚز وَنٕنۍ چھِ مؤمن سٕنٛز علامت۔ والورع فی الخلوۃ، تنہٲیی اندر پنُن پان گۄنہو نِش پاک تھاوُن، یہِ چھِ مؤمن سٕنٛز۔ اکھ انسان ییٚمہِ ساتہٕ وٕچھان، گۄناہ چھِ زٕ قٕسم آسان۔ اکھ گوٚو ظٲہری، یہِ چھُ کٲنٛسہِ تہِ ہٮ۪کان یہِ گۄناہ انجام دِتھ۔ بیٛاکھ گۄناہ چھُ یہِ، یُس انسان تنہٲیی اندر چھُ گۄناہ دِوان انجام۔ وۄنۍ کٲنٛسہِ تہِ چھُ اکھ انسان منٛدچھان، مگر ژوٗرِ ژوٗرِ چھِ ہٮ۪کان دِتھ۔ امام فرماوان، نہ حظ، یہِ حظ چھُ تیٚلہِ مؤمن، ییٚلہِ یہِ خلوتس اندر، ییٚلہِ یہِ تنہٲیی اندر تہِ امہِ گۄناہ نِش چھِ پاک۔ یہِ چھِ علامت مؤمن۔ أمِس انسانس چھُ وٕچھُن، کۭتیاہ تِم چیٖز چھِ یِم زن سٲنِس سماجس چھِ خراب کران۔ وۄنۍ فلٲنۍ انسان چھُ گۄناہ انجام دِوان، مےٚ کیٛاہ حظ أمِس سۭتۍ؟ أمِس کیٛاہ مےٚ سۭتۍ؟ نہ حظ۔ اکھ یہِ کہِ از لحاظِ شریعت چھُ وٲجِب أمِس امر بالمعروف کرُن، سۭتۍ سۭتۍ چھُ یہِ تہِ خیال تھاوُن، یوٗتاہ أمِس پننِس پانس پٮ۪ٹھ اثر پیٚیہِ امہِ گۄنہُک، تیوٗتاہ اثر چھُ پتہٕ سماجس پٮ۪ٹھ تہِ۔ خۄدا صٲب چھُنہ نوٚم نوٚم چیٖز ونان، یِم چھِنہ تمام از لحاظِ قرآن۔ اَمے چھُ أمِس اِنسانس گۄنہن نِش پاک پاکیزٕ روزُن۔ فرماوان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم کہِ ییٚمہِ ساتہٕ اکھ انسان گۄنہو نِش چھُ دوٗر روزان تہٕ کوٗشش چھُ کران، خۄدا صٲب چھُ پانہٕ پتہٕ أمِس گۄنہو نِش دوٗر۔ یہِ چھُ أمۍ سٕنٛز تِم وَتہٕ رُکاوان۔ گۄنہٕچ وَتھ ٲس أمِس آز، خۄدا صٲب چھُ اَتھ وَتہِ رُکاوان۔ مگر کمہِ ساتہٕ؟ ییٚلہِ أمِس اِنسانَس پانہٕ آسہِ اِرادٕ، بہٕ گوٚژھُس گۄنہو نِش دوٗر روزُن۔ خۄدا صٲب چھُنہٕ پتہٕ موقعہٕ أمِس فراہم کران، خۄدا صٲب چھُ وَتَے بنٛد کران۔ گوٚو، أمِس چھُ درواقع خۄدا صٲب اَتھٕ روٚٹ کران۔ یہِ حظ چھُ یژھان گۄنہو نِش دوٗر روزُن، یہِ چھُ أمِس گۄنہو نِش دوٗر رَٹان۔ یِم گٔے زٕ اثر۔ آثارِ فردی دُنیٲوی، دوٚیِم آثارِ اجتماعی دُنیٲوی، اَمہِ پتہٕ گٔے آثارِ معنوی۔ معنوی کیٛاہ چھُ اَمہِ سۭتۍ اثر پٮ۪وان؟ گۄڈٕنیُک چیٖز، مختصر پٲٹھۍ کَرٕ عرض، أمِس گۄناہ کارس چھُ خۄدا صٲب پننِس حالس پٮ۪ٹھ ترٛاوان، پننِس حالس پٮ۪ٹھ۔ امامن سانٮ۪ن ہٕنٛز چھِ دعا، سٲنۍ دعا چھِ آسان کہِ خۄداوندا یِن اَسہِ پننِس حالس پٮ۪ٹھ ترٛاوان، اَسہِ ترٛٲوزن نہٕ پننِس حالس پٮ۪ٹھ۔ أمِس کیٛاہ چھُ خۄدا صٲب کران؟ خۄدا صٲب چھُ أمِس پننِس حالس پٮ۪ٹھ ترٛاوان۔ یہِ چھُ عظیٖم تریٖن عذاب أمِس اِنسان سٕنٛدِ باپتھ۔ اگر أسۍ خۄدا صٲبن یَلہٕ ترٛٲوۍ، واگُزار کٔرۍ پننِس حالس پٮ۪ٹھ، دپان، یہِ حظ چھُ گۄڈٕنیُک أمِس اثر۔ ییٚلہِ یہِ گۄنہن اندر چھُ مُبتلا روزان، ہمیشہِ روٗد پتہٕ أتھۍ سۭتۍ مُبتلا، خۄدا صٲب چھُ أمِس وۄنۍ یَلہٕ ترٛاوان۔ خۄدا صٲب چھُ دپان، یَلہٕ أمِس۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ أمِس یہِ مۄہلت چھِ دِوان، عذاب چھِنہٕ أمِس جلدی کران، مگر ییٚمہِ ساتہٕ ٲخرس یُس عذاب کران، أمِس چھُ سخت تریٖن عذاب، سخت عذاب۔ مۄہلت ٲس سٮ۪ٹھاہ دِژمٕژ، اکھ دۄہ، زٕ دۄہ، ؤری، 10 ؤری، 20 ؤری، مگر یہِ چھُ أتھۍ اندر مُبتلا۔ گۄڈٕنیُک اکھ چیٖز۔ دوٚیِم، اَمہِ پتہٕ گٔے خود فراموشی۔ یہِ چھُ تباہ گژھان، أمِس چھُ مشرف گژھان۔ ولا تکونوا کالذین نسوا اللہ۔ یہِ چھُ خۄدا صٲبس مٔشراوان، فانساہم انفسہم۔ خۄدا صٲب چھُ یِمن پننِس پانس پتہٕ مٔشراوان۔ یِمن چھُ پنُن پان پتہٕ مٔشِتھ گژھان۔ اولئک ہم الفاسقون۔ خۄدا صٲب پتہٕ أمِس دپان، ژٕ حظ چھُکھ وۄنۍ فٲسقو منٛز شُمار۔ ژےٚ مٔشرووُتھ خۄدا، خۄدا صٲبن مٔشروونکھ ژٕ۔ أمِس اِنسانس چھِ سبب بنان تباہ گژھنُک۔ اَمہِ پتہٕ یہِ چھِ اَمہِ عبادت کہِ لذتہٕ نِش محروم روزان۔ تۄہہِ تہٕ مےٚ اگر نہٕ نمازِ لذت چھِ میلان، تۄہہِ تہٕ مےٚ اگر نہٕ عبادت کرنہٕ وِزِ لذت چھِ میلان، زٲنِو اَمہِ ساتہٕ أسۍ چھِ کتھ تام گۄناہس اندر مُبتلا گژھان۔ عبادتس چھِ اثر، عبادتس چھِ اثر، عبادتس چھِ لذت۔ وۄنۍ ییٚمہِ ساتہٕ اکھ اِنسان گۄناہن اندر چھِ مُبتلا گژھان، أمِس چھُ وارٕ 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 اَمہِ عبادتُک اثر ختم، اثر چھُ اَمیُک ختم گژھان۔ ییٚمہِ ساتہٕ اثر چھُ ختم گژھان، أمۍ سُنٛد لذت چھُ ختم گژھان۔ أمِس چھُنہٕ باسٲنی مےٚ پٔر نماز، أمِس چھُنہٕ مزے یِوان۔ اکثر چھِ یِوان جوان، مولوی صٲب نماز حض چھِ پران، مگر نہ حض چھُ اطمینان یِوان، نہ چھُ دِلس سکوٗن میلان، نہ چھُ مزے یِوان، لذتٕے چھِنہٕ میلان۔ أمِس اِنسانس پزِ نظر کرٕنۍ، نہ حض، بہٕ چھُس نہٕ شاید پرہیز کران گۄنہو نِش کِہیٖنۍ۔ پرٛٮ۪تھ پرہیزگارا چھِ عبادت نِش اثر نِوان۔ پرٛٮ۪تھ اِنسانا چھِ ییٚلہِ گۄنہو نِش خستہٕ گژھان، اَمہِ پتہٕ أمِس باسان، یہِ نماز، یہِ چھُنہٕ حض گۄنہن اندر مُبتلا۔ ییٚمہِ ساتہٕ گۄنہن اندر چھِ مُبتلا، وۄنۍ چھِ أمِس نماز باسان واریاہ سخ۔ وضوٗ آسٮ۪س کرُن، أمِس چھُ باسان قیامت چھِ، پہاڑ زن ؤتھۍ۔ إنها لكبيرة إلا على الخاشعين۔ دپان پرہیزگارو علاوٕ چھِ پتہٕ پرٛٮ۪تھ اِنسانس یہِ نماز پہاڑ باسان۔ أمِس چھِ واریاہ سخت یہِ باسان۔ اللہ، أمِس اِنسانس کیٛاہ حض چھِ کرٕنۍ؟ أمِس اِنسانس چھِ گۄنہو نِش دوٗر روزُن۔ دپان ییٚلہِ گۄنہن اندر مُبتلا آسہِ، أمِس کیٛاہ حض، اَمہِ پتہٕ چھِ أمِس پرٛٮ۪تھ گۄناہ بڑٕ خۄشوُن باسان، زیبا باسان، بیٚیہِ چھُ أمۍ سُنٛد دِل پتہٕ سنگ بنان۔ یہِ چھُ سنگ دِل بنان۔ قست قلوبهم من بعد ذلك فهي كالحجارة۔ أمۍ سُنٛد دِل چھُ سخت بنان، سُہ چھُ کٔنۍ بنان۔ أو أشد قسوة۔ تُہۍ وٕچھِو یَتھ جایہِ کٔنۍ کۭژاہ دٔر آسان، سٮ۪ٹھاہ زیادٕ دٔر چھِ کٔنۍ۔ قرآن وَنان، دَپان، أمۍ سُنٛد دِل چھُ کٔنۍ بنان۔ أو أشد قسوة، یہِ چھُ کَنہِ کھۄتہٕ زیادٕ دوٚر بنان۔ کَمہِ سۭتۍ؟ یِمو گۄنہو سۭتۍ۔ وَإِنَّ مِنَ الْحِجَارَةِ لَمَا يَتَفَجَّرُ مِنْهُ الْأَنْهَارُ۔ اے لُکو، زٲنۍزیو، اَمہِ کَنہِ منٛز چھُنہٕ آب نیران۔ خداوند کریمس کرو دعا کہ خداوندا، واسطہٕ چھِ پننہِ عظمتُک، یِتھ کٔنۍ یژھان چھُکھ أسۍ گٔژھۍ گۄنہو نِش دوٗر روزٕنۍ، خداوندا، تِتھے کٔنۍ کر اسہِ سارنٕے گۄنہو نِش دوٗر روزنُک توفیق عطا۔ خداوندا، سانٮ۪ن گۄنہن کر گُذران۔ خداوندا، اسہِ چھِ از تام سٮ۪ٹھاہ گۄناہ سرزد گٔمٕتۍ، مگر ژٕ چھُکھ غفور الرحیم۔ خداوندا، اسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہن کر غفران، سانٮ۪ن ارواحن ہٕنٛدٮ۪ن گۄنہن کر غفران۔ خداوندا، بیمارن بخش شفا، حاضرینن منٛز چھِ بیمار، گرن اندر چھِ بیمار، بیمار دارو چھُ التماس کوٚرمُت۔ خداوندا، واسطہٕ چھِ امام سجاد علیہ الصلوۃ والسلام سُنٛد۔ خداوندا، پرٛٮ۪تھ کٲنٛسہِ بیمارس بخش شفا۔ خداوندا، اسلامس کر فتح و نصرت عطا، مسلمانن کر عزت و آبرو عطا۔ خداوندا، سون امام کرُن سانہِ عہد ظہور، تِہنٛدِ دیدار سۭتۍ کر سانہِ چشمہِ پُر نور۔ بحق بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. الصلاة والسلام على سيد العرب، جد الحسن والحسين، أبي القاسم المصطفى محمد. ثم الصلاة والسلام على وصي الرسول علي بن أبي طالب. اللهم صل على محمد. وعلى فاطمة الزهراء سيدة النساء العالمين. والسلام على حسن المسموم والحسين المظلوم سيدا شباب أهل الجنة. اللهم صل على محمد. ثم الصلاة والسلام على علي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد وحسن بن علي. ثم الصلاة والسلام على حجة ابن الحسن أيها القائم المنتظر المهدي. اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وإماما حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، وطهر نفوسنا بالقرآن، واشف أمراضنا بالقرآن، واقض حوائجنا بالقرآن، واغفر أمواتنا بالقرآن برحمتك يا أرحم الراحمين. ربنا تقبل منا إنك أنت السميع العليم. هدي محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد. مومنین، أکِس اِنسانس چھِ پانس تہِ گۄنہو نِش دوٗر روزُن تہٕ سۭتۍ سۭتۍ چھِ سُہ اکھ اِنسان تہِ گۄنہو نِش دوٗر تھاوُن، یُس اَسہِ باسان چھِ یہِ چھِ گۄنہن اندر مُبتلا گوٚمُت، یا یُس باسان چھُ یہِ ہیٚکہِ گٔژھِتھ، تِہنٛز وَتھ چھِ بنٛد کَرٕنۍ۔ تہٕ سۭتۍ سۭتۍ یُس زَن تُہۍ زانان چھِو، کٔشیٖرِ اندر چھِ الیکشنن ہُنٛد وٕنکیٚس بڑٕ زورٕ سان، بڑٕ شورٕ سان تیٲری سپدان۔ اتھ اندر چھِ أکِس اِنسانس غور و فکر کرٕنۍ، أکِس اِنسانس چھُ وٕچھُن بہٕ کتھ جایہِ چھُس کھڑا، مےٚ پٮ۪ٹھ کم چیٖز چھِ از لحاظِ دیٖن، از لحاظِ اسلام فرض، تِم چھِ انجام دِنۍ۔ انشاءاللہ اگر زندگی ٲس آیندٕ جمعہس پٮ۪ٹھ کرو أتھۍ سیاستس پٮ۪ٹھ گفتگو۔ تہٕ سۭتۍ سۭتۍ چھِ بہرحال عالمی عدالتن یہِ اسرائیل غیر قانونی ریاست قرار دِژمٕژ۔ کہِ اسرائیل چھِ وٕنکیٚس سۄ ریاست یۄس زن غیر قانونی چھِ۔ تہٕ یہِ تہِ آو اتھ اندر فٲصلہٕ کرنہٕ کہِ اسرائیل یی نہٕ خود مختار قوم تسلیم کرنہٕ۔ اسرائیل یُس زن قبضہٕ کٔرِتھ چھِ اتھ فلسطین کِس زٔمیٖنس پٮ۪ٹھ، اتھ متعلق آیہِ گفتگو کرنہٕ۔ یہِ چھِ سانہِ باپتھ خوشی ہٕنٛز کتھ کہِ عالمی عدالتن کٔر یِم، کم سے کم اگر زٕ چیٖز ونو، سُہ یہِ کہِ اسرائیل چھِ اکھ غیر قانونی ریاست، اسرائیل یی نہٕ اکھ خود مختار قوم قبول کرنہٕ، یِم یِن نہٕ خود مختار، یُس زن سانہِ باپتھ چھِ خوشی ہٕنٛز کتھ۔ تہٕ سۭتۍ سۭتۍ چھِ تُہنٛدِس خدمتس اندر اکھ پیشنٹ، یُس زن بچی اکھ چھِ یِمن بٮ۪مار، أمِس چھِ سٮ۪ٹھاہ زیادٕ پونٛسہٕ لگان۔ یِمو چھِ 7 لچھ ییٚتٮ۪تھ لیکھمٕتۍ۔ تہٕ بہرحال، یَس اِنسانَس یوٗتاہ توفیٖق آسہِ، أمِس بٮ۪مارَس کَرَن مدد۔ دعا خداوند کریم کرِ سانٮ۪ن روحٲنی تہٕ جسمٲنی دادٮ۪ن دوا۔ بحق بسم الله الرحمن الرحيم، والعصر، إن الإنسان لفي خسر، إلا